ہے اسلام علیکم بوے ٹھیک اصل پٲٹھۍ اے بھائی ژٕ وَن تہٕ مےٚ اکھ ہتھا یار مےٚ وَن ژٕ یار تٔمۍ بِزنِسُک ناو ییٚمہِ سۭتۍ خلقن لال گژھن دوٚپ یِتھ پٲٹھۍ گژھن خلق وٕچھِنۍ میٲنِس بِزنِسس پٮ۪ٹھ دوٚپ بہٕ گژھن لال گژھن لاک ٹاورس پٮ۪ٹھ کۄکر کٕنٕنۍ السلام علیکم ورحمۃ اللہ کیازِ اے یار تٔمۍ ووٚن راو وُل رِکاڈ یار ژٕ بیوٗٹھ ترٛٮ۪ن گٲنٛٹن آبس تام ترٛٮ۪ن گٲنٛٹہٕ شاہ وَرٕ شاہ وَرٕ بس حظ مُبارکس اے مُبارک نہ کینٛہہ تٔمِس چھِ آز ژوٗرِم لگی سونٛچان چھُس بہٕ یہِ ژٕ وٕچھ بٔڑٕ کِتھ پٲٹھۍ چھُو تِم فون کران ڈسٹ بِنو تیٚلہِ مطلب بٔڑن تٲنۍ چھِ آز تھایمژٕ یار اہن حظ یِتھ پٲٹھۍ ژٕ وٕچھ مگر وقت کوٚت ووت وقت آو ساڑٕ ترٛےٚ بیٚیہِ یار بوز وَنے اکھ یار یاد یہِ گٔیا برادٔری یار کُنہِ دۄہ کھیٚونَے ژےٚ کینٛہہ یار مطلب چھا کھیٚونٕے چھُ اہن حظ بیٚیہِ یِمن لگان اَنہٕ بہٕ سۭتۍ یار دَہ شَتھ رۄپَے کھیٚوم یار بہٕ کھیٚوم نہ کِہیٖنۍ یہِ مرضی چھےٚ تہِ چھِ لائک اور شیئر ٹھوک دیجیے مہاکال کا تباہ کر لائک اور شیئر ٹھوک دیجیے 5000 لوٹے دکھ جانا چاہیے یہ 4000 کے لیے میں یہاں پہ نہیں کھڑا ہوں پورا سال محنت کرتا ہوں آپ کے لیے بیٹا ایسا نہیں چلے گا ایسا نہیں چلے گا لائک ٹھوکی دبا کے